السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ چھُو حظ عاہِل صٲب ٹھیٖک؟ صحت چھا ٹھیٖک؟ دُعا، دُعا۔ تُہۍ چھِو ٹھیٖک پانہٕ حظ؟ گَرٕ بار چھِ حظ ٹھیٖک؟ الحمدللہ، شُکُر، شُکُر خۄدایَس کُن۔ آ، فرمٲیِو حظ تُہۍ۔ خبر تۄہہِ فرموو کال کَرو۔ اَمی موٗجوٗب حظ، تۄہہِ ٲسوٕ راتھ کٔرمٕژ سۄ وایِس مےٚ سٮ۪نٛڈ حظ۔ تَتھ ریکارڈِنٛگ مُتعلق اوس تۄہہِ کٔمۍ تہِ پنٛنی محبَن کوٚرمُت کیٛاہ تام وایِس، بہٕ اوسُس، مےٚ چھُنہٕ اَسُن وٕنہِ تہِ رُکان کِہیٖنۍ حظ۔ وٕچھِو، تۄہہِ کوٚروٕ أکِس عام اِنسانَس سۭتۍ کَتھ حظ، کٔرٕو نہٕ حظ؟ ییٚتہِ کُس چھُ خاص؟ بہتر، نہ، نہ، بوٗزِو میٛٲنۍ مُکمل حظ۔ عام اِن the sense گوٚو یہِ کہِ ییٚمِس نہٕ اَمِچ علمیت چھِ، اگر تٔمۍ تۄہہِ سوال کوٚرمُت، تۄہہِ اوسوٕ جواب دیُن کِتھ کٔنۍ؟ مذاق وذاق وغٲرٕ۔ مذاق مےٚ کوٚرُے۔ تُہۍ کِتھ پٲٹھۍ کٔرِو کٲنٛسہِ ہٕنٛدِس نیتَس پٮ۪ٹھ؟ مےٚ کَتہِ کوٚر تٔمِس مذاق؟ مسلہٕ چھُ یہِ کہِ مذاق گوٚو تٔمِس پٲنۍ یہِ پانہٕ کہِ بغٲر بہٕ چھُس تی وَنان، تُہۍ بوٗزِو وۄنۍ، وۄنۍ چھُنہ مےٚ وضاحت کَرٕنۍ، یِہوٚے چھُنہ تُہۍ، تُہۍ بوٗزِو وۄنۍ۔ تۄہہِ چھُو میٲنِس جوابَس پٮ۪ٹھ اعتراض، مُتکلِم چھُس بہٕ، وضاحت چھِ مےٚ کَرٕنۍ، تۄہہِ ما چھو وضاحت کَرٕنۍ؟ تُہۍ ما چھِو مُکمل بوزان؟ مسلہٕ چھُ یِہوٚے چیٖز، تِمو یہِ پرٛژھ، گۄڈٕنِچی کَتھ اوس تِمن یہِ چیٖز کہِ اگر تِم کُنہِ مکتبہ فِکرس سۭتۍ جُڑِتھ چھِ، پننٮ۪ن علماہن پرٛژھن، ضروٗرت کیٛاہ چھِ تِمن باقین مکتبہ فِکرن؟ بہٕ زن تہِ پرٛژھ تِم تۄہہِ تہِ حظ۔ نہ، غلط چھُنہ، وٕچھ حظ، بہٕ چھُس تۄہہِ، تٔمۍ کٔرۍ مےٚ سۭتۍ ترٛےٚ فون کالِنٛگ۔ ٹھیٖک۔ مطلب، یَتھ موضوعس سُہ چھُ اوسمُت چھیڑنہِ چھُ، تٔمِس چھُنہٕ بِچٲرِس پانَس پَیی ٲسمٕژ یہِ کیٛاہ مسلہٕ چھُ۔ نہ، وۄنۍ اگر تٔمِس گٔے غلطی، تَتھ ما پَزِ پَتہٕ تٔمۍ سُنٛد سُہ عزت اُچھالُن؟ عزت اُچھلیو نہٕ، عزت چھُنہٕ، یہِ چھُو تُہی وَنان، کیٛازِکہِ تۄہہِ باسہِ، تۄہہِ کوٚروٕ راتھ اعتراض، یہِ ہسا اوسوٕ تۄہہِ پَننُے نفر، وٕنکیٚس نہ، نہ، مےٚ دوٚپ شاید، مےٚ نے لفظِ شاید مےٚ نے۔ لہذا تۄہہِ اوسوٕ یی چیٖز ذہنَس اندر، یِتھ پٲٹھۍ تُہۍ تہٕ ہلال صٲب چھِو پانہٕ ؤنۍ مشورٕ سان کران، مےٚ تہِ ما آسہِ، مےٚ کیٛاہ ضروٗرت چھِ؟ نہ، نہ، مےٚ دوٚپ، مےٚ ووٚن تۄہہِ، مےٚ کوٚر لفظ استعمال، شاید ما چھُو پَننُے کانٛہہ، کیونکہ مطلب، ییٚلہِ مےٚ بوٗز نہ کال رِکارڈِنٛگ تُہٕنٛز، مےٚ نہ چھُ ضروٗرتٕے، خیانت کیٛاہ کَرِ اِنسان؟ نہ، نہ، نہ۔ نہ، مےٚ دوٚپ، مےٚ یُتھُے ییٚلہِ پَنُن آسہِ بقولِ آپ کے سُہ ذلیٖل کَرُن، پَنُن ما کَرہون ذلیٖل؟ نہ، مےٚ دوٚپ شاید، ہاے، مےٚ دوٚپ شاید شایدَس منٛز تہِ کَرہون نہٕ پَنُن ذلیٖل کینٛہہ، بقولِ آپ کے۔ تہٕ وۄنۍ فرمٲیتو، وۄنۍ کیٛاہ مسلہٕ اوس؟ مسلہٕ چھُ یِتھ کٔنۍ کہِ تۄہہِ کیٛاہ دِقت چھُو، تۄہہِ کیٛاہ حرج چھُو اَتھ منٛز؟ اگر تُہۍ مفتی شبیر قاسمی صٲبَس یا مفتی مظفر صٲب، کیونکہ دُشوے چھِ مناظر حظ، کیونکہ ہلال صٲبَن چھُنہٕ چیلنج دیُتمُت عادل صدیقی صٲبَس کینٛہہ کہِ تُہۍ ؤنِو اورٕ، عادل صدیقی صٲب چھِنہٕ اَمہِ فنُک مٲہِر کینٛہہ۔ بوٗزِو، بوٗزِو، بہٕ کَرٕ مُکمل، بہٕ کَرٕ مُکمل۔ کیونکہ شبیر احمد قاسمی صٲب یا مفتی مظفر صٲب، یِم چھِ دُشوے اَمہِ فیٖلڈٕکۍ حظ۔ تِمَن چھِ پَے مناظرَس منٛز کیٛاہ چھِ آسان، کِتھ کٔنۍ ہٮ۪کو کلام کٔرِتھ وغیرہ۔ بِلکُل۔ اگر تِمَن دۄن چھِ آمُت چیلنج حظ کرنہٕ یا تُہُنٛد چیلنج چھُ آمُت ایٚکسیٚپٹ کرنہٕ، تِمَن سۭتۍ کَتھ کرنہٕ خٲطرٕ چھِ یورٕ مدِ مُقابل ریڈی۔ صحیح، ماشاء اللہ۔ بہتر تہٕ افضل چھُنہ یی کہِ تِمَن سۭتۍ کَرہاو کَتھ، تِم اَنہوکھ برونٛہہ کُن، کیونکہ عوامَس تام واتہِ اَکھ پازِٹِو اَکھ میسیج اَکھ۔ صحیح، صحیح، ماشاء اللہ۔ اَکے ساتہٕ گژھِ ہے کٔشیٖرِ منٛز مسلہٕ حل۔ ہاں، صحیح، صحیح، بِلکُل، واریاہ اَصٕل۔ بوٗزِو مسلہٕ میون جگر عاہِل صٲب۔ ٹھیٖک۔ ترتیٖب وار اگر أسۍ کانٛہہ کَتھ یَژھو نا مسلہٕ حل کَرُن۔ ٹھیٖک۔ آز برونٛٹھ 3 ؤری چھُ مےٚ، اَتھ کیٛاہ چھِ وَنان، مور بگاس اندر داودی صٲبَس چیلنج مناظرہ دیُتمُت۔ ٹھیٖک۔ بیٚیہِ سُہ تہِ طلاقِ کلمہ سان۔ ٹھیٖک۔ مگر بدقسمتی سان گٔے تَتہِ ژاو وۄنۍ یہِ، راتھ ژاو وۄنۍ یہِ، دسمبر تہِ گوٚو، جنؤری 2026 تہِ ژاو، ژوٗرِم ؤری ژاو، مگر وُنہِ تہِ چھُنہٕ داودی صٲبَس ہِمت گژھان۔ اَکھ چیٖز چھُ یہِ۔ دوٚیِم چیٖز، تَمہِ پَتہٕ کوٚر مےٚ بیٚیہِ تہِ سلسلہٕ شروٗع، مگر نتیٖجہٕ چھُ، ییٚمہِ ساتہٕ نہٕ قیادت تیار گٔے تہٕ بٔنمٮ۪ن ہٕنٛز چھَنہٕ شکلٕے۔ وۄنۍ یُس تُہۍ چھُو فرماوان، بہٕ چھُسو تۄہہِ وَنان، مےٚ ووٚن تۄہہِ اوترٕ ذٲتی طور ووٚن تۄہہِ مےٚ، چلو میٛٲنۍ کَتھ تھٲیِو 2 مِنٹ کے لیے یِکُن۔ ٹھیٖک۔ تُہۍ چھِو نا یَژھان کُنہِ مسلَسٕے حل؟ ہلال صٲب چھُ وٕنکیٚس زیرِ انتظام صوت الاولیاء بریلویتس 2 مِنٹ کے لیے ترجمٲنی کران۔ ٹھیٖک۔ چھُنا؟ تٔمِس چھا مدِ مُقٲبِل سُنٛد نظریہ زاننٕچ کوٗشِش کرٕنۍ کِنہٕ تِہُنٛد نظریہ غلط دیُن ثٲبِت کٔرِتھ؟ تِم کَمہِ جذبہٕ کرن مناظرہ؟ ٹھیٖک۔ یا عاہِل صٲبٕے وَنو۔ تۄہہِ کوٚروٕ حظ مُکمل؟ نہ، نہ، بہٕ چھُو، تُہۍ بوٗزِو گۄڈٕنیتھ میٲنۍ کَتھ۔ ؤنِو، ؤنِو، کٔرِو مُکمل، مےٚ ؤنِو حظ۔ مسلہٕ چھُ یہِ چیٖز کہِ تِمن چھِ یہِ زٕ چیٖز طے کرٕنۍ۔ تِمن چھا پننہِ خٲطرٕ یہِ زانُن؟ اکھ چیٖز یہِ۔ اور بالخصوٗص مفتی مظفر صٲب، مفتی شبیر صٲب نٕے دۄہن چھا تِمن یہِ چیٖز بوزُن کِنہٕ تِمن چھُ مقصد زانُن؟ اکھ چیٖز یہِ۔ دوٚیِم چیٖز، اگر تِم اصرار چھِ کران، نہ حظ، مےٚ چھُ ہر حالس منٛز مفتی مظفر صٲبس سۭتۍ تہِ کتھ کرٕنۍ، مفتی نذیر صٲبس سۭتۍ تہِ کتھ کرٕنۍ، رحمت اللہ صٲبس سۭتۍ کتھ کرٕنۍ، ہر أکِس سۭتۍ کتھ کرٕنۍ۔ أسۍ ونو ٹھیٖک چھُ، اکھ آپشن دِمو أسۍ، أسۍ یِمو برونٛٹھ کُن، أسۍ گژھو مفتی شبیر صٲبس، کیازِ ہلال صٲب چھُ اسلام آبادس منٛز کٲم کران، بہٕ تُلن پانس سۭتۍ، کِراے تہِ لاگس بہٕ پننی، بہٕ واتناون مفتی صٲبس۔ تُہۍ ییٖتو، کٔرۍتو گۄڈٕنیتھ پانہٕ ؤنۍ نزدیٖکی سان کتھا۔ أسۍ کَمہِ اِرادٕ، أسۍ کَمہِ جذبہٕ چھِ یوٚتھَن آمٕتۍ۔ تَمہِ پَتہٕ وٕچھو پَتہٕ برونٛٹھ کُن مرحلہٕ یِم طے گژھن۔ کوٚروٕ حظ تۄہہِ مُکمل؟ فرمٲیِو۔ وٕچھِو، تُہۍ چھِو وَنان ہلال صٲبُن یِتھ کٔنۍ، مطلب، سُہ کَمہِ نیت چھِ یَژھان؟ سُہ چھا یَژھان زانُن کِنہٕ سُہ چھِ یَژھان دیُن ثابت وغیرہ کٔرِتھ حظ، یِم چھِ غلط۔ بہٕ چھُس دَپان، وٕچھِو، اگر تُہۍ یُس پیشکش چھُو نہ حظ اورٕ ترٛاوان اَسہِ، تُہۍ چھِو وَنان، نہ، ہلال صٲب کٔرِن کٲم، ہلال صٲب ہسا یِیِن مےٚ سۭتۍ، یا تُہۍ تہِ یِیِو مےٚ سۭتۍ، أسۍ گژھو شبیر احمد قاسمی صٲبَس برونٛہہ کُن۔ یہِ ما روٗد، یہِ روٗد وَن سایڈٕڈ۔ بہٕ چھُس دَپان، وٕچھِو، کَتھ بوٗزِو میٛٲنۍ۔ بہٕ چھُس دَپان، تۄہہِ وٕچھِو، شبیر احمد قاسمی صٲب چھُ ہلال صٲبَس تہٕ عاہل صٲبَس مدِ مُقابل حظ۔ یہِ چھُ مُخالف۔ یہِ چھُنہٕ ہم مسلک۔ ٹھیٖک۔ یہِ چھُنہٕ ہم مسلک کینٛہہ۔ ٹھیٖک۔ بہٕ چھُس دَپان، أسۍ کَرو، وٕچھِو، کَتھ گژھِ، یہِ گژھِ مُناظرہ، یہِ گژھِ نہٕ ہُہ کینٛہہ حظ، یِتھ کٔنۍ مُفتی صٲبَس چھُ کانٛہہ عام اِنسان سوال کَران، سُہ چھُ دِوان سوالَس جواب حظ۔ ٹھیٖک۔ یہِ چھُ مُناظرہ۔ مُناظرَس منٛز چھُ یہِ چیٖز ضروٗری، اگر مدِ مُقابلَن چیلنج چھُ کوٚرمُت، مےٚ سۭتۍ کٔرِنۍ سُہ برونٛہہ کَنہِ کَتھ، یُس یہِ ییٚمِس یہِ چیلنج چھِ کَران، تٔمۍ سُنٛد گژھِ ہا ویٖڈیو یا سُہ کٔرِنۍ ڈایریکٹ ہلال صٲبَس کال۔ ٹھیٖک۔ پَنُن کانٛہہ، سُہ کٔرِنۍ ہلال صٲبَس کال، ہلال صٲب، تۄہہِ چھُو میٲنِس بارَس، مےٚ مُتعلِق کٔرمٕتۍ یِم الفاظ استعمال، یہِ کٔرِنۍ مےٚ سۭتۍ کَتھ، بہٕ ہسا چھُس تیار تۄہہِ سۭتۍ کَتھ کَرنہٕ خٲطرٕ، تُہۍ ؤنِو أسۍ کَتہِ کَرو کَتھ۔ ٹھیٖک، ٹھیٖک۔ مطلب، بڑٕ بڑٕ بہتریٖن اندازس منٛز۔ صحیح۔ چاہے تُہی یِیوا مےٚ نِش یا بٕے یِمہٕ ژےٚ نِش، یا أسۍ کرو تِژھ کانٛہہ جاے مُتعین، یُس جاے ٹھیٖک روزِ۔ ٹھیٖک، بہتر۔ بہٕ چھُس، بہتر۔ سُہ وَنہِ تٔمِس یورٕ، بہٕ ہسا چھُس پننہِ طرفہٕ تہِ کران جاے مُتعین یا موضوع مُتعین کرنہٕ خٲطرٕ۔ مُفتی مظفر صٲب، مُفتی مُبارک صٲب چھُ کران مُتعین، سُہ کرِ تۄہہِ سۭتۍ کلام، تُہۍ کٔرِو جایہِ ہُنٛد مُتعین۔ بہتر۔ تَمہِ پتہٕ یِیِو تُہۍ تہِ اورٕ نفر زٕ، أسۍ تہِ یِمو یورٕ زٕ نفر، أسۍ کرو کُنہِ موضوٗعس پٮ۪ٹھ کتھ۔ بہتر۔ مطلب، یہِ چھُ بہتر اکھ حظ۔ وۄنۍ گوٚو، وٕچھِو، فار ایگزامپل، بہٕ وَنمو تۄہہِ، ؤلِو، یِیِن، ؤنِو تُہۍ مُفتی شبیر احمد قاسمی صٲب، بہٕ ہسا یِمہٕ تٔمِس سۭتۍ، یِیِن ہلال صٲبُن گرٕ گژھو۔ یہِ ما چھِ مُنٲسِب؟ بوٗزِو تُہۍ۔ وٕنکیٚن کٮ۪ن حالاتن منٛز۔ گوٚوا مُکمل گوٚوا؟ ٹھیٖک، ؤنِو تُہۍ۔ بوٗزِو لگ حظ، گۄڈٕنِچی کَتھ کوٚروٕ تۄہہِ یَتھ صفٲیی منٛز یہِ کَتھ اَکھ اضافہٕ کہِ مُفتی شبیر صٲبو یا مُفتی مظفر صٲبو چھُ ہلال صٲبَس چیلنجِ مُناظرٕ دیُتمُت۔ سُہ کانٛہہ ویٖڈیو چھُوا تۄہہِ ذہنَس منٛز ییٚمہِ ساتہٕ تِہنٛدِس بیانَس منٛز لفظِ ہلال چھُ آمُت بیان کرنہٕ؟ تُہۍ کٔرِو مُکمل۔ بہٕ چھُسو تۄہہِ تی، تُہۍ ؤنِو مےٚ گۄڈٕنٮ۪تھ۔ وٕچھِو، ییٚلہِ مُفتی شبیر احمد قاسمی صٲب چھُ بیان اکھ دِوان، بہٕ ہسا، مےٚ مہ کھُلٲونٲیِو زبان اعلیٰ حضرتس متعلق، انگریزن ہُنٛد ایجنٹ۔ ہلال صٲب چھُ تٔمِس یورٕ وَنان، بہٕ ہسا چھُس اَتھ موضوٗعس پٮ۪ٹھ ژےٚ سۭتۍ کَتھ کرنہٕ خٲطرٕ تیار۔ کَتھ بوٗزِو حظ۔ ہلال صٲب چھُ وَنان، وٕچھِو، ہلال صٲب چھُنہٕ کانٛہہ عام اِنسان وٕنکیٚنَس۔ وَن حظ، وَن حظ، ژٕ کر حظ چاہے تُہۍ، بوٗزِو، بوٗزِو، مےٚ کٔرِو مُکمل دِیِو۔ چاہے تُہۍ یہِ تسلیٖم کٔرِوا یا نہ کٔرِوا تسلیٖم، ہمارے نزدیٖک، مطلب، یہِ ہلال صاحب ہے، یہِ چھُ مُفتی صٲب، أمۍ چھُ افتاء کوٚرمُت کمپلیٖٹ، یہِ چھُ ہمارے نزدیٖک یہِ معتبر ہے، ٹھیٖک چھُنہٕ حظ؟ ٹھیٖک۔ یہِ چھُ اورٕ تٕہٕنٛدِس معتبر کُن شخصیت وَنان کہِ بہٕ ہسا چھُس تۄہہِ سۭتۍ کلام کرنہٕ خٲطرٕ تیار۔ اَتہِ چھِ زٕ سُچویشن، اَتہِ چھِ زٕ چیٖز چھِ اَتہِ۔ یا ژٕ کَرِ مدِ مُقابل یہِ، بہٕ ہسا کَرٕ نہٕ أمِس سۭتۍ کَتھ کینٛہہ، یا وَنہِ بہٕ کَرٕ کَتھ۔ اگر نہٕ سُہ کَتھ کرنہٕ خٲطرٕ تیار چھُ کینٛہہ، تیٚلہِ چھُ مسلہٕ أتی کرُن حل، أتی کرُن کلوز، نہیں، وہ بات کرنا نہیں چاہتے، ہمیں بات نہیں کرنی ہے، معاملہ گوٚو۔ وۄنۍ اگر تُہنٛدِ طرفہٕ چھُ یِوان، مطلب، ژٕ چھُکھ دِوان ویٖڈیو یا باقٕے چھِ دِوان ویٖڈیو، اَمہِ کھۄتہٕ چھُنہ بہتر شبیر احمد قاسمی صٲب یی برونٛہہ کَنہِ، سُہ کَرِ کَتھ۔ اَمہِ پَتہٕ چھُ مُفتی مظفر صٲبُن ویٖڈیو یِوان المہند علی المفندس پٮ۪ٹھ، مےٚ کٔرِو سا سوال، بہٕ ہسا دِمہٕ جواب۔ وۄنۍ چھُ مسلہٕ یہِ کہِ تٔمۍ چھِ تَتھ منٛز اعلیٰ حضرت علیہ رحمس متعلق شاید سُہ لفظ نادان کِتھ کیٛاہ تام کوٚرمُت استعمال حظ۔ بہٕ چھُس دَپان، اگر اَتھ پٮ۪ٹھ چھِ ہلال صٲب المہند، وٕچھِو، بوٚڑ بار اختلاف چھُ وٕنکیٚنَس حسام الحرمین تہٕ تُہۍ فرمٲیِو، تُہۍ فرمٲیِو، تُہۍ کٔرِو۔ بوٚڑ اختلاف چھُ وٕنکیٚنَس، أسۍ مانو وٕنکیٚنَس حسام الحرمینَس پٮ۪ٹھ چھُ تۄہہِ اعتراض یا اَسہِ چھُ اعتراض المہند علی المفندس پٮ۪ٹھ۔ اگر أتھۍ پٮ۪ٹھ علمی اکھ، وٕچھِو، ہلال صٲب چھُ وَنان، بہٕ چھُس برونٛہہ کَنہِ یِنہٕ خٲطرٕ تیار، اس کا مطلب یہ ہوتا ہے کہ اس کے پاس علم ہے، وہ جانتا ہے حقیقت کیا ہے۔ ہٹو مٹے ما کَرِ اِنسان حظ۔ ٹھیٖک، ٹھیٖک۔ وٕچھِو، مےٚ ووٚنمو تۄہہِ وٕنکیٚنَس، بہٕ کَرٕ تۄہہِ کال، بہٕ چھُس تۄہہِ سۭتۍ کلام حظ کَران۔ بہٕ چھُس کلام تیٚلہِ کَران، ییٚلہِ مےٚ پٔتۍ کِنۍ پَے چھِ کینٛہہ۔ گوٚوا تۄہہِ مُکمل وۄنۍ؟ بہٕ کَرٕ اَکھ کَتھ، پَتہٕ کٔرِو تُہۍ حظ۔ گوٚو بہتر تہٕ افضل چھُ یہِ دۄیو شخصیتو منٛز، یُس تۄہہِ زٕ چھُو یِم، مطلب، شبیر صٲب یا ہُہ، یِمَن سۭتۍ کٔرِو تُہۍ کَتھ، دٔپِو سا بہتر تہٕ افضل چھُ وٕنکیٚن، کیونکہ اختلاف ووت واریاہ برونٛہہ، تُہۍ کٔرِو ایٚکسیٚپٹ، اَکے ساتہٕ یِمو برونٛہہ کَنہِ، کٔرِو برونٛہہ کَنہِ کلام، موضوٗع کٔرِو مُتعین، مسلہٕ گژھِ حل۔ بوٗزِو وۄنۍ عاہل صٲب، گۄڈٕنِچ کَتھ، کم از کم یہِ کَتھ کوٚروٕ تۄہہِ تسلیٖم کہِ مُفتی شبیر صٲب ٲسِن، مُفتی مظفر صٲب ٲسِن، ہلال صٲبَس چھَنہٕ تِمو دعوت دِژمٕژ کینٛہہ۔ اَکھ چیٖز چھُ یہِ۔ وۄنۍ اگر تُہُنٛد بقولِ یہِ چیٖز کہِ تِمو ہسا کوٚر اعلیٰ حضرتس پٮ۪ٹھ کٔر تِمو کتھ۔ اعلیٰ حضرتس منٛز چھُ ییٚتہِ نُمٲیندگی ہلال صٲب کران۔ ہلال صٲب چھُ بہرحال راتُک اکھ طالبِ علم، یہِ چھُ تۄہہِ تہِ تسلیٖم، یہِ چھُ اَسہِ تہِ تسلیٖم۔ ہلال صٲبنہِ برونٛٹھ چھُ، اگر بقولِ تُہنٛزٕے افضلیت تہٕ اولویتٕے کتھ کرو، تیٚلہِ چھُ نظمہٕ اعتبار تہِ، فکرٕ اعتبار تہِ، یُس ییٚتہِ کٔشیٖرِ منٛز بریلویتس متفق علیہ قیادت چھِ، کم از کم یہِ دگ آسہِ زیادٕ تِمن کٔرمٕژ کہِ اعلیٰ حضرتس مُتعلق آو یہِ چیٖز وننہٕ۔ یہِ یِن یہِ ہسا بریلویتٕچ ییٚتہِ قیادت، تِم بنٲیِن مفتی مظفر صٲبس مُخاطب، نہ حظ، تۄہہِ نہ حظ پزِ ہاوٕ یہِ چیٖز کرُن کینٛہہ، تُہۍ حظ چھِو اکھ بٔڑ ہستی۔ یہِ باے پاس گٔژھِتھ کیٛازِ چھُ ہلال صٲبٕے برونٛٹھ کُن یِوان، ییٚلہِ نہٕ کہِ ہلال صٲبُن ناو چھُنہٕ کُنہِ جایہِ ماینسس منٛز تہِ مفتی صٲبن ذِکِر کوٚرمُت کینٛہہ۔ اکھ گوٚو مفتی مظفر صٲبٕنۍ یہِ کتھ۔ مفتی شبیر صٲبو ووٚن، اعلیٰ حضرت ہسا چھُ انگریزن ہُنٛد ایجنٹ۔ اتھ مُخاطب چھُ گۄڈٕنیتھٕے خاندانِ بریلوی اور امہِ پتہٕ اگر کٔشیٖرِ ہٕنٛز کتھ کرو، ییٚتِچ قیادت، سۄ قیادت یۄس اعلیٰ حضرت کٮ۪ن افکارن، نظریاتن متفق علیہ تِمن تسلیٖم کران چھِ۔ اتھ چھُ مُخاطب چھِ تِم حضرات، اگر تُہۍ ناوٕے کانٛہہ متعین کٔرِو، تو بہرحال سرِ فہرست گژھِ ییٚتِچ قیادت بنہِ مُخاطب۔ وۄنۍ چھُو تُہۍ یہِ چیٖز بیان کران کہِ مفتی ہلال صٲب ہسا چھُ قٲبِل، سُہ قٲبِل چھا، سُہ ناقٲبِل چھا، مےٚ چھَنہٕ تَتھ سۭتۍ بحث کینٛہہ۔ سُہ تُہۍ کیٛاہ کٔرِو، یہِ کٔرِہُن تُہۍ سُہ متعین۔ دوٚیِم چیٖز، اگر ہلال صٲب ناو ہٮ۪نہٕ بغٲرٕے مفتی مظفر صٲب تہٕ مفتی شبیر صٲبس سۭتۍ گژھِ مناظرہ کرنہٕ خٲطرٕ تیار، ییٚلہِ نہٕ سُہ مُخاطب چھُے۔ بات ؤژھ، کتھ ؤژھ بیٚیہِ تہِ توٚتتھٕے، یہ قیادت کی بات چلے گی۔ تو بیٚیہِ کتھ قیادت کتہِ؟ ہے، تُہۍ بوٗزِو گۄڈٕنٮ۪تھ، تُہۍ بوٗزِو، تُہۍ بوٗزِو، تُہۍ بوٗزِو، تُہۍ بوٗزِو۔ وٕچھ حظ، تُہۍ مہ کٔرِو۔ بہٕ چھُسو تۄہہِ دَپان، یہِ ؤنِو تُہۍ، یہِ چھُو تُہۍ وَنان قیادت کَرِ نہٕ کینٛہہ۔ تیٚلہِ گۄڈٕنٮ۪تھ بوٗزِو تُہۍ میٛٲنۍ کَتھ، بوٗزِو، میٛٲنۍ کَتھ بوٗزِو۔ گۄڈٕنِچی کَتھ، یِم تُہۍ کَتھٕ چھِو نا گُماونٕچ کوٗشِش کَران، ہلال صٲب، ہلال صٲب وہ خود مہمان بننے کے لیے تیار ہے، اس کو کسی نے دعوت نہیں دی۔ وۄنۍ اگر سُہ مہمان بٔنِتھ یِنہٕ خٲطرٕ تیار چھُ، یِنہٕ خٲطرٕ تیار چھُ، مسلہٕ چھُ، مفتی شبیر صٲب کوٚروٕ تۄہہِ نامزد، مفتی مظفر صٲب کوٚروٕ تۄہہِ نامزد، اور اَسہِ کوٚر نہٕ ہلال نامزد کینٛہہ، نہ چھُ سُہ تسلیٖم۔ وۄنۍ اگر سُہ 2 منٹ کے لیے تسلیٖم کرن بہٕ پننہِ ذات خٲطرٕ، قیادت مٲنِن تٔمِس اتفٲقی نارتھ سے لے کر ساؤتھ تک، تِم مٲنِن تٔمِس، یہِ ہسا چھُ اعلیٰ حضرتن ہُنٛد نُمٲیندٕ تہٕ ترجمان۔ تَمہِ پتہٕ وَنہٕ بہٕ پتہٕ پننہِ طرفہٕ مزید بیٚیہِ کَتھ، مےٚ کیٛاہ چھُ وَنٕنۍ۔ نہ، بہٕ چھُس، وٕچھِو، فی الحال یُس مےٚ تۄہہِ کال وٕنکیٚنَس کٔر نہٕ حظ، اگر تۄہہِ کالہِ برونٛہہ، مطلب، یُس مےٚ میسیج کٔر نہٕ حظ، بہٕ ہٮ۪کہٕ ہا تۄہہِ کال کٔرِتھ، تُہۍ وٕچھِو، تُہۍ بٔرِو میسیج حظ۔ وٕچھِو، یُس تُہٕنٛز ذات چھِنہٕ حظ، تُہٕنٛز ذات، وٕچھِو، تُہٕنٛز ذات یی نہٕ ہلال صٲبُن زانٛہہ منٛز حظ۔ کَتھ بوٗزِو مُکمل۔ تُہٕنٛز ذاتہِ پٮ۪ٹھ چھِنہٕ اَسہِ کانٛہہ، مطلب، تۄہہِ سۭتۍ چھِنہٕ کَتھ کرنُک کانٛہہ، مطلب، اَسہِ کانٛہہ شوقٕے حظ۔ حظ، سُہ نَے چھُ ہُمن تہِ شوق۔ سُہ چھُنہٕ ہُمن تہِ شوق۔ مےٚ بوٗز حظ، مےٚ بوٗز حظ تُہٕنٛز مُکمل، مےٚ بوٗز۔ ییٚلہِ تُہۍ لفظ ؤنِو، أسۍ تُہۍ مہٕ ؤنِو، نہ، نہ، بہٕ چھُس، تۄہہِ تہِ کوٚروٕ ہلال صٲبَس مُتعلق کینٛہہ الفاظ استعمال۔ مُتعلق نہٕ کینٛہہ، مُتعلق، ییٚلہِ مُتعلق ٲسۍزیو نہٕ وَنان۔ مُتعلق چھُ لفظ، کیٛاہ چھُ مُتعلق کران؟ وَلہٕ حظ، اچھا، مُتعلق وَنو یا مُتعلق۔ نہ، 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 غلط ہے نا، مُتعلق ہے، مُتعلق۔ لفظ آو حظ سمجھ حظ۔ نہ، نہ، ٹھیٖک، بولو نا، ٹھیٖک، وۄنۍ مہ کٔرِو الفاظن پٮ۪ٹھ۔ اے بھائی، بہٕ آسے ژےٚ وَنان، ٹھیٖک طریٖقن کر، ٹھیٖک کیا کرو، باقی کچھ نہیں۔ اچھا، ٹھیٖک، اچھا، مُتعلق، وٕچھِو، تۄہہِ تہِ کوٚروٕ ہلال صٲبَس مُتعلق واریاہ الفاظ استعمال، یِمن پٮ۪ٹھ بہٕ تہِ ہٮ۪کہٕ ہا گٔژھِتھ، یِم الفاظ مہٕ کٔرِو استعمال کینٛہہ، لیکن میں یہ نہیں چاہتا، بوٗزِو بہٕ مُکمل۔ مےٚ بوٗز تُہُنٛد مُکمل۔ گوٚو، بہٕ چھُس یژھان نہ کَتھ گژھِ یہِ گژھٕنۍ حظ۔ ٹھیٖک۔ وۄنۍ چھِو تُہۍ اَنان پَنٕنۍ ذات، بہٕ چھُس پننہِ ذات خٲطرٕ یہِ، بہٕ چھُس دَپان تُہٕنٛز ذات چھِیی نہٕ اَتھ منٛز حظ۔ اَدٕ ہُتہِ تہِ کَتہِ چھُ مُخاطب ہُہ؟ بوٗزِو، بوٗزِو، اَتھ منٛز چھِ ذات زٕ آمٕژ حظ۔ ہورٕ چھِ مفتی مُبارک، مفتی مظفر صٲب، بیٚیہِ چھُ مفتی شبیر احمد قاسمی صٲب، یورٕ چھِ ہلال صٲب حظ۔ اگر مفتی ہلال صٲب چھُنہ پانے یہِ ہسا پہاڑس دِوان ٹۄلہٕ۔ تُہۍ کیٛازِ چھُو نہٕ مُکمل؟ تۄہہِ ووٚن مےٚ، وٕچھ حظ، تۄہہِ چھُو أتھۍ سوال گۄڈٕنٮ۪تھ برقرار۔ نہ، تُہۍ ما چھُو جواب دِوان؟ آپ پچھلی بات کا جواب دیجیے۔ میں نے خاموشی، تُہۍ ما چھُو بیٚیہِ وَتھ؟ وٕچھ حظ، عاہل صٲب، مےٚ یۄس گۄڈٕنٮ۪تھ کَتھ وَنہِ، آپ اس کا جواب دیجیے۔ ژٕ کیٛازِ چھُکھ گۄڈَے مےٚ وَنان، مطلب، بولنے سے پہلے ہی ٹوکتے ہو، بولنے سے پہلے ہی ٹوکتے ہو۔ یہِ ووٚن مےٚ گۄڈٕنٮ۪تھٕے تۄہہِ، ان کا نام نہیں ہے۔ بہٕ چھُس، تُہۍ دِیِو تَتھ جواب، تُہۍ کوٚت چھُو باے پاس گژھان؟ آپ جب بولنے نہیں دیتے ہو تو بات کیسے ہوگی؟ تُہۍ کِتھ کٔنۍ ؤنِو؟ بہٕ چھُس، جب آپ بولنے نہیں دو گے تو بات کیسے ہوگی؟ ؤنِو لگس، ؤنِو جگر میون۔ بہٕ وَنہٕ، مطلب، ٹوک، مطلب، آپ بیچ میں نہ ٹوکیے، مکمل، میں نے آپ کی بات مکمل سن لی، آپ میری بھی مکمل سن لی۔ مسئلہ یہ ہے کہ اگر تۄہہِ چھُو باسان، اگر تۄہہِ چھُو تِمن سۭتۍ کنٹیکٹ، اگر تُہۍ یژھان چھُو گفتگو گژھِ گژھٕنۍ، أکِس ساتہٕ گژھِ مسئلہٕ حل گژھُن، تُہۍ مہٕ أنِو پنٕنۍ ذات منٛز باقی۔ تُہۍ أنِو تِم زٕ ذات برونٛہہ کُن، تِمو دۄیو ذاتو منٛز اکھ ذات برونٛہہ کُن، یِمن بارس منٛز ہلال صٲب چھُ وَنان، میں تیار ہوں بات کرنے کے لیے۔ وٕچھِو، بقولِ تُہۍ، بقولِ مطلب مکتبہ فکر دیوبند سے جو تعلق رکھتے ہیں، وہ جو افراد ہیں، وہ کہتے ہیں ہلال صاحب کچھ نہیں ہے، وہ نہیں ہے، یہ نہیں ہے۔ بہٕ چھُس دَپان، جب سامنا ہو جائے، یعنی ییٚتہِ وٕچھو مُفتی مُبارک صٲب چاہے علمس منٛز کوتاہ چھِ أمِس وُسعت، کۭژاہ چھِ أمِس علمی، کوتاہ چھِ أمِس، لیکن پھر بھی مفتی مظفر قاسمی صاحب سے، مطلب، سُہ چھِ تَمہِ نِش کمٕے حظ، تٔمۍ سۭتۍ چھِ حقیٖقی زیادٕ تۄہہِ نِش۔ بہٕ چھُس دَپان، اَکے ساتہٕ أنِن بوٚڑ پَہن اکھ شیخ الحدیث، اگر یورٕ چھِنہٕ ییٚمِس پَے کینٛہہ، اَکے ساتہٕ گژھِ نا فٲصلہٕ عوامس کہ ہلال صاحب نے سامنا کیا لیکن اس کو کچھ نہیں آیا۔ اَکے ساتہٕ گژھِ نا مسلہٕ حل۔ وٕچھو، راتھ چھِ ہلال صٲبُن یہِ، وٕچھو ہلال صٲبُن کوتاہ دِل چھُ واریاہ وسیع۔ انہوں نے مفتی مظفر صاحب کو بھی کال کی، جب تھوڑی بہت بات ہو گئی، شاید ان کو پتہ چل گیا، انہوں نے فون کاٹ دیا، پھر بلاک کر دیا۔ یعنی ہلال صٲب چھِ یژھان کہِ بہٕ گژھٕ ہا کتھ کرُن مفتی مظفر صٲبس سۭتۍ، کیونکہ مفتی مظفر صٲب چھِ یِوان ییٚتہِ یِوان ماننہٕ ساروی کھۄتہٕ بوٚڑ، مطلب، اتھ فیٖلڈس منٛز۔ انہوں نے سرینگر میں بھی ایک مناظرہ، شرائط مناظرہ کی، مطلب، وہاں پہ بات کی ہے۔ بہٕ چھُس دَپان، بہتر تہٕ افضل کتھ گُمانہٕ بغٲر اورٕ یور، دۄیو منٛز کٔرِو تُہۍ اکھ نفر، اکھ فرد کٔرِو تُہۍ تیار۔ بہٕ چھُس دِوان گارنٹی، بہٕ کرن ہلال صٲب تیار، بہٕ دَپہٕ ہلال صٲبس، یارا، ژےٚ چھُے چیلنج کوٚرمُت، ژٕ چھُکھ بات کرنے کو، مطلب، ژٕ مہٕ وَن بہٕ کہِ بہٕ کرٕ نہٕ، وہ میری مطلب ہے۔ بہٕ چھُس دَپان، اگر نہٕ ہلال صٲب، بہٕ چھُس دَپان، اگر نہٕ، واللہ، واللہ چھُس بہٕ کھٮ۪وان، اگر نہٕ ہلال صٲب، اگر مفتی مُبارک صٲب دِیِن حظ مےٚ یہِ شورٹی کہِ مےٚ ہسا کٔر ہُمِس سۭتۍ کتھ، سُہ ہسا چھِ تیار کتھ کرنہٕ خٲطرٕ دۄیو منٛز اکھ۔ اگر تَمہِ پتہٕ گوٚو نہٕ، اگر بوٗزِو، اگر تَمہِ پتہٕ گوٚو نہٕ ہلال صٲب تیار کینٛہہ، بہٕ چھُس دَپان، یِتھ کٔنۍ مےٚ اوترٕ کٔر نا رِکاڈِنٛگ حظ، أمِس ہلال صٲبَس فون حظ، یِتھَے کٔنۍ کَرٕ بہٕ مُفتی مُبارک صٲبَس سۭتۍ پَتہٕ فون، ژٕ کَر حظ رِکارڈ کَتھ، ژٕ کَر حظ وایرل کہ ہلال صاحب جو ہے، ہلال صاحب غلط کہہ رہا ہے، ہلال صاحب نے پہلے چیلنج کیا، اب وہ آگے آنے کے لیے تیار نہیں، وہ کچھ نہیں ہے، یہ میرا وعدہ ہے۔ لیکن اورٕ گژھِ نا مدِ مُقابل گژھُن تیار حظ۔ پنٕنۍ ذات مٲنِو کہِ یِمنٕے دۄن پٮ۪ٹھ کٔرِو کَتھ۔ بوٗزِو، ماشاء اللہ۔ گۄڈٕنٮ۪تھ کم از کم جو میں نے پہلے بات چھیڑی، آج سے 3 سال پہلے میں نے بریلویت کی قیادت کو مناظرے کا چیلنج کیا، سُہ آو نہٕ برونٛٹھ تام کینٛہہ، بات تو پیچھے سے چلی۔ دوسری بات میں نے یہ عرض کی، یہِ تہِ کوٚروٕ تۄہہِ پانہٕ تسلیٖم، مفتی مظفر صٲبو چھُنہٕ ہلال کُنہِ ناوس منٛز مخاطب بنومتُے۔ دوسری بات یہ ہے کہ مفتی شبیر صاحب نے ہلال صاحب کو کسی نام میں مخاطب نہیں بنایا ہے۔ تُہۍ کٔرِو یتھ چیٖزس پٮ۪ٹھ، کٔرِو تُہۍ پننٮ۪ن علماہن سۭتۍ، کٔرِو تُہۍ، تُہۍ ہیٚیِو تِمن اعتماد کہِ ہلال صٲبس پٮ۪ٹھ چھُ ساوُتھ سے لے کر نارتھ تک، أمِس پٮ۪ٹھ چھُ پوٗرٕ بریلوی اتفٲقی قیادت تِمن پنُن ترجمان تسلیٖم کران۔ یہِ گۄڈٕنٮ۪تھ أنِو تُہۍ، یہِ نۄقطہٕ أنۍزیو تُہۍ بہرحال ضروٗری زیرِ بحث، یہِ ترٛٲیزیو تُہۍ پننٮ۪ن علماہن برونٛٹھ کنہِ۔ ہر حال میں آپ نے یہ بات تسلیم کی، ہلال صٲب چھُ یورٕ اقدام کران کہِ مےٚ ہسا چھُ مناظرہ کرُن۔ نہ، مےٚ کتہِ ووٚن یورٕ؟ گۄڈٕنٮ۪تھ بوٗزِو تُہۍ، گۄڈٕنٮ۪تھ بوٗزِو۔ تۄہہِ ووٚنوٕ وُنۍ تہِ ہلالنٕے کوٚر مُفتی صٲبس یہِ ہسا فون۔ نہ، مےٚ تی ووٚن، بہٕ چھُس کتھ کرنہٕ خٲطرٕ تیار تۄہہِ برونٛہہ بہٕ چھُس دپان تی، یعنی کہِ سُہ چھُ بِن بُلایے مہمان بننہٕ خٲطرٕ تیار۔ بِن بُلایے نہ، ہُمو چھُکھ نہ حظ کوٚرمُت۔ ارے بھائی، بہٕ چھُسے دپان، آہِل صٲب گوٚوکھ نہٕ ژٕ بیٚیہِ توٚتتھٕے۔ گۄڈٕنٮ۪تھ کوٚرُتھ ژےٚ پانہٕ تہِ یہِ تسلیٖم، یِمو دۄیو علماو چھُنہٕ ہلال صٲبُن ناو ہیوٚتمُت کینٛہہ۔ انہوں نے بریلویت، گۄڈٕنٮ۪تھ بوٗزِو تُہۍ یُکُن، نہٕ کینٛہہ، لیکن بریلویت چھِنہٕ حظ چیلنج۔ ارے بھائی، بریلوی چھا باقٕے موٗدمٕتۍ؟ ہلال صٲب، ژٕ کیٛاہ شُرۍ کتھ کران؟ دیوبند سٲری گۄڈٕنٮ۪تھ بوز، اَسہِ نَے چھُ ضروٗرتھٕے۔ تیٚلہِ چھا مظفر صٲب موٗدمُت حظ، یہِ چھِنہٕ ایٚکسیپٹ کران۔ بہٕ چھُس، اَسہِ نَے ضروٗرتھٕے، اَسہِ قیادت۔ اگر تُہۍ چیلنج چھُو نا یہِ مانان، پھر یہ قیادت کو تیار کرو، مسئلہ ختم۔ تۄہہِ کُس چھُو، تۄہہِ کُس چھُو؟ تیٚلہِ أنِو، تیٚلہِ کٔرِو اکھ چیٖز کٲم، تۄہہِ اَمے چیٖز، وٕچھ حظ ہلال صٲب، آہِل صٲب، بوز حظ یُکُن۔ اَمے، بوٗزِو، بوٗزِو۔ گوٚو نا مسلہٕ، وٕچھ یِہوٚے چیٖز۔ میں نے بتایا نا کہ نام آپ نے متعین کیا۔ تۄہہِ کٔروٕ نہٕ قیادتٕچ کتھ کینٛہہ۔ نام آپ نے، گۄڈٕنٮ۪تھ بوٗزِو، گۄڈٕنٮ۪تھ بوٗزِو۔ آہِل صٲب، گۄڈٕنٮ۪تھ بوٗزِو، گۄڈٕنٮ۪تھ بوٗزِو، شُرۍ کتھ کرن، کانٛہہ تہِ کرن۔ آپ نے بتایا، تۄہہِ ووٚنوٕ، تۄہہِ چھُو ڈایوٲرٹ یژھان کرُن یہِ۔ ڈایوٲرٹ نہٕ کینٛہہ، میں مسئلے کے متعلقات کو سامنے لانا چاہتا ہوں۔ وٕچھ حظ، آہِل صٲب، وٕچھ حظ، بہٕ ما چھُس، آہِل صٲب، گۄڈٕنٮ۪تھ بوز حظ جِگر میون، مےٚ اوس، بہٕ ما چھُسے ژےٚ ہلال صٲب، یِتھ کٲٹھۍ ژٕ تٔمِس یژھکھ ونناوُن، سُہ وَنہِ۔ تو بہٕ تہِ ما چھُس، بوز، بوز حظ، تی چھُسے نہٕ بہٕ وَنان۔ یہِ ژٕ مےٚ وَسَکھ، بہٕ مانَے تہِ۔ بہٕ چھُس، نہ حظ، کَتہِ مٲنِو، سُہ چھُ مُمکِنٕے۔ گۄڈٕنٮ۪تھ بوٗزِو، آہِل صٲب بوٗزِو۔ بہٕ چھُس، آہِل صٲب بوز حظ، نہ حظ، وۄنۍ بوز۔ ہے، بوز وۄنۍ تہِ کَتھ کرنہٕ۔ میری بات تو مکمل نہیں ہوئی نا، آپ سن لیجیے، سن لیجیے، میری بات مکمل نہیں ہوئی۔ میں نے پہلے، گۄڈٕنٮ۪تھ بوٗزِو، بوٗزِو وۄنۍ۔ گۄڈٕنٮ۪تھ بوٗزِو، ہاں؟ تُہۍ ہٮ۪کوکھ حظ تِم تیار کٔرِتھ؟ کٕم؟ ہاں یا نہ؟ اگر وہ تیار ہے، ہاں نہ ہے، نہیں، ٹھیک جواب۔ ہاں نہ جواب نہیں، میری بات سن لیجیے، مجھے بات کرنے دیجیے، اس کے بعد۔ اے، گۄڈٕ بہٕ حظ وَنَے، گۄڈٕ، اے، ییٚلہِ ژٕ بوزکھ تیٚلہِ وَنَے نا، بوز گۄڈٕ، بوز گۄڈٕ۔ آپ نے فون کلایا، آپ نے بات میں یہ کہی کہ مناظرہ کرنا ہے مفتی مظفر صاحب اور مفتی نذیر صاحب کے ساتھ۔ پہلی بات، گۄڈٕنٮ۪تھ بوز حظ، ہے، وۄنۍ بوز، ہے، بوز وۄنۍ، بوز وۄنۍ جِگرا میون۔ گۄڈٕنٮ۪تھ بوز، پَتہٕ کر ژٕ پَنٕنۍ، ییٚمہِ ساتہٕ ژےٚ موقعہٕ یی، ژٕ کر کَتھ۔ میں نے بات چھیڑی، میں نے کہا اگر مناظرہ ہی کرنا ہے بڑے لوگوں کے ساتھ، ہلال صٲب کرِ مناظرہ۔ پھر مناظرے کا چیلنج میرا آج سے 4 سال پہلے کا ہے، ژٕ کرُن ژٕ داؤدی صٲب تیار۔ اکھ کتھ چھُ یہِ، تتھ دیُتُن ژےٚ وُنیُک تام۔ ہے، گۄڈٕنٮ۪تھ بوز، مےٚ دِ مُکمل کرنہٕ۔ ہے، مےٚ دِ مُکمل کرنہٕ۔ ہے، دِ حظ گۄڈٕنٮ۪تھ مُکمل کرنہٕ، عجیٖب اِنسان، دِ مُکمل کرنہٕ۔ مےٚ وَن، 4 ؤرین ہُنٛد قرض چھُ پوٗرٕ بریلویتس پٮ۪ٹھ اور طلاق کلمہ کے ساتھ۔ داؤدی صٲب ہیٚکہِ نہٕ پوٗرٕ زندگی امہِ قٕسمٕچ حماقت کٔرِتھ، وہ سامنے آ سکتا ہے۔ ایک بات تو یہ۔ دوسری بات یہ ہے، تۄہہِ کوٚروٕ یہِ چیٖز تسلیٖم، مفتی مظفر صٲبن چھُ بریلوی قیادتس برونٛٹھ کَنہِ چیلنج دیُتمُت، حالانکہ چیلنج چھُنہٕ مفتی مظفر صٲبن دیُتمُت کینٛہہ۔ ایک بات تو یہ، مفتی مظفر صٲبس چھُ أکِس مسجد ہٕنٛدِس ماحولس منٛز یِوان سوال ترٛاونہٕ۔ سوالس منٛز آو لیکھن وٲلۍ کیٛاہ لیوٚکھ، تٔمۍ مُہند لیوٚکھا، کیٛاہ لیوٚکھا، کیٛاہ نہٕ لیوٚکھ نہٕ۔ آ، یہ تو لکھنے والے کا معاملہ ہے۔ ٹھیٖک۔ گۄڈٕنِچی کتھ، ہلال صٲبن یُس اتھ پٮ۪ٹھ تبصُرٕ کوٚر، یہ خیانت سے بڑی بات ہے۔ ییٚمہِ ساتہٕ مفتی مظفر صٲبن تتھ موضوعس پانہٕ وضاحت کٔر اور انہوں نے لفظ المہند علی المفند متعدد بار زبان پہ لایا، ہلال صٲبس پزِ ہا نہٕ اتھ پٮ۪ٹھ سُہ مذاقی ماحول بناوُن کینٛہہ۔ ہے، مفتی مظفر صٲبس تہِ چھُنہٕ کِتابہِ ہُنٛد ناو پرُن کینٛہہ۔ اگر أتھۍ پٮ۪ٹھ مناظرُک چیلنج چھُ ہلال صٲب مفتی مظفر صٲبس دِوان، پھر فاضل بریلوی احمد رضا خان صاحب، وہ پرانے عالم ہیں اور متقدم ہیں۔ تِہنٛز فتاویٰ رضویہ ہٕے تُلو اور تِہنٛدِ رسٲیلٕے تُل، یِم تِمو مدِ مقابل علماءن خلاف لیکھمٕتۍ چھِ، تِم کِتھ کٲٹھۍ ٲسۍ مدِ مقابل علماءن ہٕنٛزن کِتابن ہٕنٛدۍ الفاظ بگاڑان۔ انہوں نے عمداً، نہ، نہ، بہٕ چھُس وضاحت کران، مجھے کہنے دیجیے۔ ارے، مجھے کہنے دیجیے۔ ارے، مجھے کہنے، وٕچھ حظ، ژٕ ہیٚککھ نہٕ تیار۔ آپ تیار نہیں ہوتے، ژےٚ پیوٚوُے نا وۄنۍ رگہِ پٮ۪ٹھ اتھ۔ آپ تیار نہیں ہو، میری بات سن لیجیے۔ آپ، مجھے پتہ ہے نا، تبھی تو مجھے پتہ، میں ہلال نہیں، میں مبارک ہوں۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو۔ ہے، بہٕ چھُس دَپان، نہ حظ، یہِ چھُ، مےٚ دِ ژٕ کَتھ کرنہٕ، تَمہِ پَتہٕ وَن۔ ہے، بہٕ حظ وَنَے ژےٚ سورُے۔ ہے، بہٕ حظ وَنَے ژےٚ سورُے، پَتہٕ ژٕ بوز۔ عاہِل صٲب، بوز حظ، بوز حظ۔ ہے، بوز حظ وۄنۍ، بوز حظ وۄنۍ۔ ہے، بوز حظ وۄنۍ۔ ہے، بوز حظ وۄنۍ، گۄڈٕنٮ۪تھ بوز حظ۔ ہے، گۄڈٕنٮ۪تھ بوز حظ۔ ہے، وٕنکیٚنَس چھُ مسلہٕ یہِ چلان، کیٛاہ مفتی مظفر صٲب تہٕ مفتی شبیر صٲب چھا تیار ہلال صٲب سۭتۍ کتھ کرنہٕ خٲطرٕ کِنہٕ نہ؟ آپ اس کی بات کیجیے نا۔ ہے، ہلال صٲب، بوز حظ، ہلال صٲب، بوز۔ ژٕ چھُکھ تقریر حظ کران، تقریر۔ ہے، ہلال صٲب، بوز حظ، بوز حظ۔ تِم چھا تیار کِنہٕ کِہیٖنۍ؟ اگر تیار چھِ، ویل اینڈ گُڈ، اگر تیار چھِنہٕ کِہیٖنۍ، ژٕ وَن سیوٚدُے۔ یہِ حظ بوزِ دُنیا، بوزِ۔ عاہِل صٲب کتھ وجہس پٮ۪ٹھ چھُ پٔتۍ کِنۍ بلا وجہ کی نمائندگی کران؟ یہ دنیا اس بات کو سنے گی۔ ییٚمِس عاہِل صٲبس نہٕ پٔتۍ کِنۍ اِمامٕے تیار چھُ کہِ یہِ چھُ بِن بُلایے مہمان بنان۔ بہٕ چھُسے ژےٚ یہِ چیٖز ونان، میں آپ کو کہہ رہا ہوں، آپ سن لیجیے۔ اے بوز، اے بوز، اے بوز، اے بوز، نہ حظ، وٕچھ، چانہِ وننہٕ سۭتۍ کیٛاہ گوٚو؟ چانہِ وننہٕ سۭتۍ ما گوٚو یہِ مسلہٕ؟ ہے، بہٕ چھُس دپان، وٕچھ، ژٕ ما چھُکھ جج؟ عاہِل صٲب، ژٕ ما چھُکھ جج؟ عوام کرِ فٲصلہٕ۔ آپ میرے مخالف ہو، آپ کو فیصلہ نہیں کرنا ہے۔ فیصلہ عوام نے کرنا ہے۔ فیصلہ عوام نے کرنا ہے، آپ نے فیصلہ نہیں کرنا ہے۔ ہلال نے جہاں سے بات چلائی ہے، وہ علت جہاں جہاں موجود ہے، اس علت پر جو ہے بات ہوگی۔ میں کہہ رہا ہوں کہ ہلال کیوں بن بلائے مہمان بن رہا ہے؟ ہلال کیوں بن بلائے مہمان بن رہا ہے؟ آج کی یہ فون کالنگ، آج کی یہ فون کالنگ، فون کالنگ، ایک کو تیار کر لیجیے، ہلال سے بات کرنے کے لیے تیار۔ ہولڈ۔ بوز، بوز، وٕچھ، بوز، اے عاہِل صٲب، اے بوز یہِ کُن عاہِل صٲب۔ نہ، نہ، کیٛاہ بوز بہٕ چون؟ اے بوز، بوز، اے کَتھ اوسُس نا بہٕ کران۔ اے، ژےٚ کیٛازِ چھُے احمد رضا پٮ۪ٹھ مٔشِتھ گژھان؟ بات تو میری چل رہی تھی نا۔ ارے خلطِ مبحث نہیں، ارے بات میری چل رہی تھی۔ وٕچھ حظ خیانت کۭژاہ، ییٚمہِ ساتہٕ ژٕ کَرَکھ، بہٕ گوٚژھُس نہٕ وَنُن کینٛہہ۔ جب میں بات کروں گا، آپ نے کہنا کیوں؟ ژےٚ پیوٚوُے نبضس پٮ۪ٹھ پیوٚوُے ژےٚ اَتھٕ۔ مسئلہ یہ ہے، میں آخری بات بھی یہی بات عرض کروں گا، میری بات بھی آخری یہی ہوگی۔ شبیر صٲب تہٕ بیٚیہِ مظفر صٲب کرُن تیار۔ بہٕ چھُس دَپان، تِمن نَے چھُ تیار گژھنُے۔ فون تہِ۔ ہلال صٲب بِن بُلایے مہمان ہیں۔ تُہۍ کیٛاہ چھِو؟ اے، بہٕ چھُس دَپان، یہِ کوٚرُتھ نہ ژےٚ پانہٕ تسلیٖم۔ بہٕ چھُس دَپان، بہٕ چھُس دَپان، یہِ کوٚرُتھ نہ ژےٚ پانہٕ تسلیٖم۔ مےٚ چھِ پَے، مےٚ چھِ پَے ژٕ کیٛاہ چھُکھ یَژھان۔ بہٕ نہ، ہے، استغفر اللہ، ژٕ ما حظ کر کٲنٛسہِ ہٕنٛدِس نیتس پٮ۪ٹھ حملہٕ کینٛہہ۔ بہٕ چھُس ژےٚ وَنان نا۔ ژٕ چھُکھ صرف یُتُے یوت وَنان۔ ہلال صٲب، بوز یہِ کُن۔ ژےٚ کٔرٕتھ وٕنۍ کَتھ، ہے، ہلال صٲب، بوز یہِ کُن، یہِ کُن بوز۔ ابھی بات کی، داؤدی صاحب کے بارے میں بات کی، ابھی نہ داؤدی صاحب کی۔ بوز حظ، عاہِل صٲب، وٕچھ حظ، مےٚ کوٚر یہِ چیٖز عرض تۄہہِ، مےٚ دوٚپ یہِ چیٖز کہِ تۄہہِ کوٚروٕ یہِ چیٖز تسلیٖم کہِ مفتی مظفر صٲبن دیُت نہٕ مناظرُک چیلنج یہِ ہسا ہلال صٲبس کینٛہہ۔ تو ییٚتھٮ۪ن گوٚو نا واضح، ہلال صٲب چھُ ہنٛگہٕ تہٕ منٛگَے مفتی مظفر صٲبُن ناو ہٮ۪تھ بٔلۍ یژھان پنُن پان مارکیٹس منٛز اَنُن۔ روٗد مفتی شبیر صٲبُن معاملہٕ یہِ چیٖز کہِ انہوں نے بقول آپ کے، انہوں نے کہا کہ احمد رضا صٲب ہسا چھُ انگریزن ہُنٛد ایجنٹ۔ یہِ اگر مسلہٕ بنیو مناظرہ کرنُک، تو تیٚلہِ پزِ نا بریلویت کِس قیادتس پزِ مناظرہ خٲطرٕ برونٛٹھ کُن یُن۔ تو تۄہہِ کیٛازِ ژھٕنوٕ پوٗرٕ بریلوی قیادت، کیٛازِ ژھٕنوٕ تُہۍ ترٛٲیِتھ اور تۄہہِ ژھُنوٕ یہِ اکھ یتیٖم شُرا ترٛووٕ تۄہہِ مٲدانس منٛز؟ پہلی بات تو یہ۔ دوسری بات میں یہ عرض کروں گا، یُس تۄہہِ ووٚنوٕ وُنۍ چیٖز کہِ ہلال صٲبن ہسا کٔر گرفت مفتی مظفر صٲبنِس تتھ ویڈیوس، یتھ منٛز تٔمۍ المہندُک ناو غلط پوٚر۔ مےٚ کوٚر تۄہہِ یہِ چیٖز عرض کہِ مفتی صٲبُن اگر مکمل بیان تۄہہِ، یہِ کوٚروٕ تۄہہِ پانہٕ تہِ تسلیٖم کہِ مفتی مظفر صٲبو یُس پتہٕ کِتابہِ ہُنٛد ناو ہیوٚت، تٔمۍ ہسا کوٚر ناو سیوٚد ٹھیٖک پیش، مگر لیکھن وٲلۍ اوس ناو غلط لیوٚکھمُت۔ مےٚ کوٚر تۄہہِ یہِ چیٖز عرض کہِ اگر ہلال صٲب أتھۍ پٮ۪ٹھ مناظرہ کرنہٕ خٲطرٕ دعوت چھُ دِوان مفتی مظفر صٲبس، پھر تو فاضل بریلوی مولانا احمد رضا خان صاحب نے اپنی متعدد کتابوں میں فریق مخالف علماء کی کتابوں کے نام عمداً قصداً بگاڑے ہیں۔ اگر سبقتِ لسانی پٮ۪ٹھ مناظرُک چیلنج شوٗبہِ، تیٚلہِ چھُنا تۄہہِ فاضل بریلوی صٲب اَنُن، پننہِ مبارک قبرِ منٛز اَنُن نٮ۪بر اور اس کے ساتھ پھر مناظرہ کرنا ہے۔ یہِ چھُس بہٕ جواب ونان، یہ جو پرسوں جو ہے ہلال صاحب نے یہ زبان استعمال کی ہے۔ تیٚلہِ چھُ معاملہٕ توٚتُے واتُن۔ وٕچھ حظ، ژٕ دِکھ، ییٚمہِ ساتہٕ بہٕ کَتھ چھُس کران، ژٕ چھُکھ یہِ ہسا، اَتھ کیٛاہ چھُ وَنان، منٛزس بیچ میں آپ گھس جاتے ہو، تاکہِ کَتھ گژھِ نہٕ ٹھیٖک گژھٕنۍ کینٛہہ۔ تو میں یہ بات عرض کروں گا، اگر تۄہہِ یہِ تسلیٖم کران چھُو، مفتی مظفر صٲبن ہسا دیُت چیلنج، حالانکہ مفتی صٲبن دیُت نہٕ چیلنج کینٛہہ۔ اور دوٚیِم کَتھ چھُو تۄہہِ یہِ چیٖز وَنان، مفتی یہِ ہسا مظفر صٲبو ہسا ووٚن فاضل بریلوی صٲبس، سُہ چھُ نادان۔ بہٕ چھُسو تۄہہِ یِہوٚے چیٖز عرض کران، تُہۍ ہٲیِو مےٚ اکھ بیان یَتھ منٛز مفتی مظفر صٲبو ووٚن، احمد رضا خان صٲب چھُ نادان۔ یہِ چھُو تُہۍ وَنان پَتہٕ عوامَس کہِ فاضل بریلوی صٲبَن ہسا چھِ یہِ غلطی کٔرمٕژ، لہذا نادان چھُ سُے۔ مفتی مظفر صٲبَن ہسا ووٚن یہِ ہسا فاضل بریلوی صٲبَس نادان۔ اس کا مطلب جو ہے نا، غلطی چھُو تُہۍ کران پننِس فاضل بریلوی صٲبَس اور الزام چھُو تُہۍ مفتی مظفر صٲبَس دِوان۔ بیٚیہِ تہِ چھُسو تۄہہِ بہٕ ٲخرَس منٛز یہِ کَتھ عرض کران، تہٕ نہ دیُت تۄہہِ مفتی مظفر صٲبَن تۄہہِ چیلنج، خصوٗصاً ہلال صٲبَس، کیونکہ سُہ چھُ واقعتاً مفتی مظفر صٲبنہِ کتھِ دۄدٕ شُرُے، تٔمِس کیٛاہ چھُ پَے؟ اگر یہِ چیلنج تُہۍ تسلیٖم چھُو کرُن، تُہۍ چھُو اَتھ چیلنج بناوان، پھر اس قیادت کو تسلیم کرو۔ مگر کٔشیٖرِ ہٕنٛز بریلویتٕچ سۄ قیادت کٔرِو تیار، یِمن پٮ۪ٹھ پوٗرٕ کٔشیٖرِ ہٕنٛدٮ۪ن بریلویتن اتفاق چھُ، اور سُہ چھُنہٕ تۄہہِ ییٚتہِ کٕہٕنۍ۔ دوٚیِم چیٖز، وۄنۍ اگر تُہۍ کانٛہہ کٔرِہُن تہِ تیار، تو بہرحال تِمن ؤنِو سُہ کُس چھُ، سُہ کرہون تیار، مفتی صٲبس سمکھاوہون۔ یہِ چھُ تُہنٛدِس تتھ اصوٗلس پٮ۪ٹھ کہِ مفتی صٲبن دیُت تۄہہِ چیلنج مناظرہ، حالانکہ یہ بات ثابت نہیں ہے۔ یہِ کوٚروٕ تۄہہِ پانے اصوٗل تہِ طے اور پانے چھُو تۄہہِ تہٕ یہِ ہسا ٹھۄلہٕ وۄنۍ دِوان۔ دوٚیِم چیٖز، اگر تۄہہِ مفتی شبیر صٲبٕنۍ چھُو کتھ کران، اَسہِ ہسا مفتی شبیر صٲبس سۭتۍ مناظرہ کرُن۔ انہوں نے احمد رضا صاحب کی بات کی، تٔمِس چھا یہِ ہسا ہلال صٲبٕے ہوت چھُ تٔمِس مانن وول۔ اعلیٰ صٲبٕنۍ ییٚتہِ یۄس قیادت چھِ، تِم کوٚت گٔے؟ یِم اعلیٰ حضرت نِس ناوس پٮ۪ٹھ ییٚتہِ ژۄچہِ جمع چھِ کران، فنڈ چھِ جمع کران، پونٛسہٕ جمع کران، وہ اس وقت کہاں ہے؟ ییٚلہِ نہٕ تِمن دگ کٔرٕن تہٕ ہلال صٲبس کتھ کٔرٕن دگ؟ اگر وہ لوگ خاموش ہے، وہ ہزاروں کی تعداد میں ہے، تِمن ساسن منٛز گژھن ہلال صٲب تہِ خاموش، مسلہٕ ختم۔ اگر تِم ونن، تمہِ پتہٕ اگر ہلال صٲب تہِ ونہِ، تتھ منٛز تہِ نِمو اقربیت تہٕ اولویت تہٕ افضلیتُک معیار کیٛاہ آسہِ، بوٚڑ نِموہنا کِنہٕ لۄکُٹ انہون۔ ییٚمہِ ساتہٕ یِم چیٖز گژھن، انشاءاللہ سُہ دۄہ آسہِ نہٕ دوٗر کینٛہہ، ییٚمہِ ساتہٕ تُہنٛدۍ سٲری مسلہٕ گژھن حل اور بڑٕ امنہٕ سان، بڑٕ اطمینان سان، بڑٕ عافیت سان گژھن یِم مسلہٕ حل۔ نہ گژھِ أکِس بیٚیہِ سُنٛد عزت پامال، نہ گژھِ أکِس بیٚیہِ سُنٛد دستاری گِراونہٕ، کیٛازِ تۄہہِ فرموو مناظرس منٛز چھُ مقصد آسان دلٲیِل برونٛٹھ کُن انٕنۍ۔ کٕہٕنۍ مسلہٕ چھُنہٕ، گٔژھِنۍ تُہنٛز قیادت تیار، یتھ قیادتس پٮ۪ٹھ تۄہہِ اطمینان چھُو، تو انشاءاللہ یِیِن برونٛٹھ کُن۔ اس کے بعد مسئلہ جو ہے، اس کو ہم زیر بحث لائیں گے، تفصیل کے ساتھ زیر بحث لائیں گے، اور انشاءاللہ سٲری مسلہٕ گژھن حل۔ تو لہذا مےٚ کوٚر تۄہہِ یِہوٚے چیٖز کہِ مےٚ کَرے وٕنکیٚس یہِ کَتھ، اور یہ بات میری آخری بات تھی۔ اَمہِ پَتہٕ نہ آسہِ تُہنٛز کانٛہہ کَتھ قابلِ قبوٗل، اور نہ اس کے بعد میری بات نہ کوئی ہوگی، اور نہ مجھے وہ سب کچھ کہنا ہے۔ لہذا یہِ چھِ میٲنۍ ٲخری کَتھ آہِل صٲبَس سۭتۍ۔ یہِ واتنٲیِو تُہۍ پننِس قیادتس تام یہِ کَتھ، تو انشاءاللہ ہم آگے چل کر بات کریں گے۔ میں آپ کی بات کا منتظر رہوں گا انشاءاللہ۔